السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز رَنو أسۍ ٹماٹر تہٕ ژامَن۔ چلو کَرو أسۍ ویٖڈیو سٹارٹ۔ گۄڈٕنٮ۪تھٕے نِیہِ اَسہِ ژامَن، یہِ چھِ أسۍ گَری بَنٲومٕژ۔ بیٚیہِ نِیہِ اَسہِ ٹماٹر یَپٲرۍ، بیٚیہِ نِیہِ اَسہِ دانہِ وَل، بیٚیہِ نِیہِ سَبٕز مَرژٕوانٛگَن، بیٚیہِ نِیہِ اَسہِ رۄہن گَنٛڈٕ اَکھ۔ أسۍ کَرو وۄنۍ اَتھ ییٚکیٛاہ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ ژامَن ژٔٹ اَسہِ ییٚکیٛاہ اَصٕل پٲٹھۍ۔ یہِ ٲس اَسہِ گَری بَنٲومٕژ۔ یہِ چھِ گَرِچی ژامَن۔ لوگ یَپٲرۍ کِنۍ تٲو۔ اَسہِ لوگ اَتھ منٛز آب۔ أسۍ ترٛاوو اَتھ وۄنۍ لیٚدٕر چَمچہٕ اوٚڑ۔ أسۍ ترٛاوو أتھۍ منٛز یہِ ژامَن، بسم اللہ کٔرِتھ۔ أسۍ اَنو گۄڈٕ اَتھ گرٛٮ۪کھ اَکھ۔ گرٛٮ۪کھ آیہِ یَتھ ییٚکیٛاہ اَصٕل پٲٹھۍ۔ أسۍ ڈالو وۄنۍ یہِ۔ یَپٲرۍ کِنۍ لٲج مےٚ تٲو بیٚیہِ، اَتھ منٛز ترٛاوٕ بہٕ تیٖل۔ بسم اللہ۔ تیٖل آو اَصٕل پٲٹھۍ، وۄنۍ ترٛاوو أسۍ اَتھ ژامَن۔ بسم اللہ کٔرِتھ، بسم اللہ۔ أسۍ دِمو وۄنۍ اَتھ پھیُر۔ بسم اللہ۔ یہِ گٔے وۄنۍ اَصٕل پٲٹھۍ، آیہِ تَلنہٕ، أسۍ تُلو وۄنۍ یہِ تھوٚد۔ یَپٲرۍ کِنۍ تھوٚو اَسہِ ٹماٹرَن جوٗس بَنٲیِتھ۔ وۄنۍ ترٛاوو أسۍ اَتھ یہِ ٹماٹر اوٗرۍ۔ بہٕ ترٛاوٕ اَتھ وۄنۍ یہِ نُن چَمچہٕ تہِ اوٗرۍ، بسم اللہ کٔرِتھ۔ یَپٲرۍ کِنۍ نی مےٚ بٕڈ ٲل اَکھ، رۄنٛگ اَکھ زٕ، دالچیٖن کَلمہٕ اَکھ زٕ، بیٚیہِ ٲلہٕ زٕ۔ یِم ترٛاوو أسۍ اَتھ وۄنۍ اوٚتُے، بسم اللہ کٔرِتھ۔ اَسہِ چھِ اَتھ توٚتَتھ تامَتھ کھَلَن کھَلَن أتی تھاوٕنۍ کَنٹِنیوٗ، یوٚتام اَتھ یہِ رَس اَصٕل پٲٹھۍ خۄشِک گژھِ۔ یہِ نیوٗ مےٚ ژٔٹِتھ یہِ رۄہن پھٔلۍ زٕ ژور، یہِ تہِ ترٛاووس أسۍ بسم اللہ کٔرِتھ اوٚتُے۔ بٲدیان چمچہٕ اَکھ بسم اللہ کٔرِتھ، یہِ تہِ ترٛاووس اوٗرۍ۔ مرژٕوانٛگن چمچہٕ اَکھ، یہِ تہِ ترٛاووس اوٚتُے۔ بسم اللہ۔ لیٚدرِ چمچہٕ اَکھ، یہِ تہِ ترٛاووس۔ یہِ آب خۄشِک گژھٕنۍ۔ اَتھ گوٚو ییٚکیٛاہ آب خۄشِک، اَصٕل پٲٹھۍ لوٚگ اَتھ وۄنۍ تٔلیُن۔ وۄنۍ ترٛاوو أسۍ اَتھ رَس۔ بسم اللہ۔ وۄنۍ ترٛاوو أسۍ اَتھ یہِ ژامَن تہِ اوٗرۍ۔ بسم اللہ۔ أسۍ اَتھ یہِ مصالہٕ چمچہٕ اوٚڑ تہِ اوس میٖٹ مصالہٕ۔ بسم اللہ۔ اَسہِ چھِ یَپٲرۍ کِنۍ تھٲیمٕتۍ سَبٕز مَرژٕوانٛگَن زٕ ژٔٹِتھ، بیٚیہِ دانہِ وَل۔ وۄنۍ ترٛاوو أسۍ اَتھ یہِ اوٗرۍ۔ یہِ چھُ واریاہ ایٖزی رَنُن تہٕ بیٚیہِ چھُ مَزٕدار گژھان۔ أسۍ تھاوو اَتھ وۄنۍ 5 مِنَٹ یِتھَے پٲٹھۍ یہِ ٹھانٛڈ، کَرو أسۍ یہِ تیار۔ أسۍ تُلو وۄنۍ یَتھ ٹھانٛڈ، 5 مِنَٹ گٔے۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ژامَن تہٕ ٹماٹر چھِ بِلکُل تیار۔ أسۍ پھِروُن وۄنۍ یہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ٹماٹر تہٕ ژامَن چھِ بِلکُل تیار۔ وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسیو آمُت، ویٖڈیو کٔرۍزیو لایِک، شِیر، سٲنۍ چَنَل تہِ کٔرۍزیو سَبَسکرٛایب۔ اِنشاء اللہ مِلو وۄنۍ نیکسٹ ویٖڈیوَس منٛز۔ تب تک کے لیے اللہ حافظ۔